السلام علیکم دوستو، امید چھم سٲری ٲسِن ٹھیٖک۔ بہٕ چھُس تۄہہِ کشمیر لایف آفِشَلَس منٛز خوش آمدید کران۔ ؤلِو دوستو، أسۍ کرو تۄہہِ برونٛہہ کنہِ واریاہ اکھ ویڈیو کلپ پلے، یتھ منٛز اکھ کٔشیٖرِ ہٕنٛز کوٗر چھِ کران کلاس روٗمس منٛز ڈانس۔ تِم چھِ گٔمٕتۍ ٹیوٗشن پرنہِ، شاید خبر یہِ چھا ٹیوٗشن کِنہٕ یہِ چھُ سکوٗل، مگر یہِ چھِ ییٖژہن چھِ، یہِ چھُ کلاس روٗم۔ دوستو، سۄ چھِ لاگان أتھی ڈانس کرٕنۍ۔ ؤلِو دوستو، وٕچھِو گۄڈٕ تُہۍ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ وٕچھِو تُہۍ دوستو یہِ ویڈیو کلپ، وٕچھِو تُہۍ کِتھ پٲٹھۍ چھِ یہِ کران ڈانس کلاس روٗمس منٛز۔ لُکھ چھِ اور یِوان پرنہِ، یہِ کوٗر چھِ پرنہٕ بجایہِ کران ڈانس۔ تُہۍ کیٛاہ چھِو دپان دوستو اتھ بارس منٛز؟ تُہۍ تہِ ؤنِو پنٕنۍ راے ضروٗر کمنٹ سیکشنس منٛز۔ مےٚ یۄس میٲنۍ چینل آسہِ سبسکرایب کرنٕے، سُہ کر مہربٲنی کٔرِتھ چینل سبسکرایب۔ دِیِو اجازت، اللہ حافظ۔